السلام علیکم, dear students of class 7th, hope you will be fine by the grace of Almighty. Dear student, أسۍ چھِ پران پیج نمبر 136، اگر کٔرِو تُہۍ ایٚگزرسایز ریسپایریشن اِن اینیملز۔ اَتھ منٛز چھِ أسۍ ایٚگزرسایز کران، کوسچن نمبر 3 تام لیوٗکھ اَسہِ راتھ۔ کوسچن نمبر ژوٗرِم کیٛاہ چھُ؟ ییٚتہِ چھُ کوسچن نمبر ژوٗرِم، Why do we often sneeze when we inhale a lot of dust laden air? اگر أسۍ گنٛدٕ ایر چٮ۪وان چھِ اَندَر، گنٛدَے گنٛد، اَسہِ کیٛازِ چھِ پَتہٕ سُہ اَتھ وَنان سُہ پوٚنٛد یِوان یا ژٲس ہسا چھِ أسۍ نٮ۪بَر نیران؟ کیٛازِ؟ سنیٖزِنٛگ کیٛازِ چھِ گژھان اَسہِ؟ سنیٖزِنٛگ یَتھ أسۍ پوٚنٛد پیٚنۍ وَنان چھِ، sneezing expels the foreign particles from the inhaled air. یُس یہِ ایر اِنہیل کَرو، اَتھ منٛز اگر فارِن پارٹِکَل، نیٚبرِم کانٛہہ پارٹِکَل، یہِ سنیٖزِنٛگ چھِ تَتھ نٮ۪بَر کَڑان۔ It usually occurs because of the irritation in the upper breathing passage. یُس سون اَپَر بریٖدِنٛگ پیسیج چھِ، سون ریسپایریٹری سِسٹَم اَپَر چھُ، یہِ چھِ تَمیُک بیسِکلی اِرِٹیشَن گژھان۔ تَتھ منٛز چھِ یہِ، it occurs because of یُس اَتھ ییٚلہِ تہِ فارِن پارٹِکَل، اَتھ منٛز چھِ گژھان اِرِٹیشَن گژھان۔ سُہ اِرِٹیشَن مطلب گوٚو، ییٚلہِ تہِ کانٛہہ نیٚبرِم باڈی آسہِ، سٲنۍ باڈی یُس تَتھ ریسپانڈ کران چھِ اَسے اِن passage. This irritation happens while we inhale some. یہِ کیٛازِ چھِ گژھان اِرِٹیشَن؟ یہِ چھِ پَتھ کَنۍ گژھان، یِتھ پٲٹھۍ أسۍ کانٛہہ فارِن پارٹِکَل، نیٚبرِم پارٹِکَل، گنٛد آسہِ، بیٚیہِ کانٛہہ چیٖز، اَتھ منٛز گژھِ، اِوٕن کہِ اگر ریسپایریٹری ٹرٛیکٹَس منٛز یا یہِ کُنہِ ساتہٕ گژھِ فُڈ تہٕ اَسہِ چھِنہ پَتہٕ سُہ گنٛڈ گژھان۔ تَوَے چھُ it is prohibited کہِ ڈیوٗرِنٛگ ایٖٹِنٛگ گژھِ نہٕ یہِ کَتھ کَرٕنۍ کینٛہہ۔ Particles and they get trapped in our nasal، تِم چھِ پَتہٕ سانہِ نَستہِ منٛز پھسان تہٕ our nasal cavity sneeze، پَتہٕ چھِ أسۍ پھوٚن تَمہِ سۭتۍ سُہ گنٛڈ گژھُن یا گژھُن چھُ یا أسۍ وَنو سُہ سنیٖز گژھان چھِ، سُہ چھِ تَمہِ سۭتۍ نٮ۪بَر یِوان نیٖرِتھ۔ پَتہٕ چھُ بیٛاکھ کوسچن۔ کوسچن کیٛاہ چھُ؟ Take three test tubes, fill it 3/4 of with water. Label them A, B and C. Keep a snail in test tube B, a water plant test tube B and in C, keep both snail and plant both. Which test tube will have highest concentration of carbon dioxide? وٕچھ کیٛاہ وَنان چھِ۔ یہِ بَناو۔ یہِ چھُ ٹیسٹ ٹیوب A، اَکھ ٹیسٹ ٹیوب۔ یہِ چھُ بیٛاکھ ٹیسٹ ٹیوب۔ یہِ چھُ بیٛاکھ ٹیسٹ ٹیوب۔ A، B، C، یَتھ منٛز تھاوو سنیل، این آرگنِزم، یَتھ منٛز چھِ تھاوان یہِ پلانٹ، یَتھ منٛز چھِ تھاوان بوتھ۔ Snail and plant. چوٗنٛکہِ یہِ چھُ آرگنِزم اَکھ، دِس، یہِ کیٛاہ کَرِ؟ یہِ کَرِ ریسپایریشن، ترٛایہِ کاربن ڈاے آکسایڈ نٮ۪بر، آکسیجن چیٚیہِ۔ Oxygen in, carbon dioxide out. یہِ چھُ کَرِ فوٹوسینتھسِس، پلانٹ چھِ کَران فوٹوسینتھسِس، یہِ چھُ پوٚرمُت تۄہہِ۔ ییٚلہِ یہِ فوٹوسینتھسِس کَرِ، اَتہِ کیٛاہ گوٚو؟ فوٹوسینتھسِس منٛز چھُ آکسیجن آوُٹ، آکسیجن نیران نٮ۪بر، carbon dioxide in, carbon dioxide یہِ چٮ۪وان۔ اَمہِ پَتہٕ یُس یہِ چھُ، یَتھ منٛز کیٛاہ گژھِ؟ یُس اَسہِ کاربن ڈاے آکسایڈ اَسہِ نیران چھُ، سُہ کُس چھُ، سُہ کَرِ استعمال کُس؟ پلانٹ۔ یُس آکسیجن نیران چھُ، سُہ چھُ سنیل۔ وۄنۍ چھِ وَنان، اَتھ منٛز کَتہِ آسہِ کاربن ڈاے آکسایڈ؟ چوٗنٛکہِ یَتھ منٛز چھِ کاربن ڈاے آکسایڈ نیران، کاربن ڈاے آکسایڈ اَژان، یہِ چھُ آکسیجن زیادٕ نیران، کیٛازِ کاربن ڈاے آکسایڈ استعمال کران پلانٹ۔ یَتھ منٛز چھِ کاربن ڈاے آکسایڈ آکسیجن دۄشوے استعمال گژھان، یَتھ منٛز چھِ آکسیجن یہِ چٮ۪وان، کاربن ڈاے آکسایڈ نیران نٮ۪بر۔ گوٚو ٹیسٹ ٹیوب A یَس منٛز آسہِ کاربن ڈاے آکسایڈ واریاہ زیادٕ مقدارَس منٛز۔ سُے لیکھو أسۍ answer. Test tube A will have highest concentration of carbon dioxide because snail breathes in oxygen. کیٛازِ؟ سنیل چھُ چٮ۪وان oxygen and breathes out carbon، یہِ روزِ کاربن ڈاے آکسایڈ کنٹِنیو اَتہِ نیران نٮ۪بر، تَوَے آسہِ اَتہِ کاربن ڈاے آکسایڈ ہٕنٛز کنسنٹریشن ٹیسٹ ٹیوبس A یَس منٛز زیادٕ، B یَس منٛز آسہِ کَمٕے زیادٕ آکسیجنٕچ۔ اَتہِ پلانٹ چھُ چٮ۪وان کاربن ڈاے آکسایڈ، ترٛاوان آکسیجن ڈیوٗرِنٛگ فوٹوسینتھسِس۔ تہٕ ہُتھ C یَس منٛز آسہِ بالکل اِکوِلِبرم، تَتہِ یُس کاربن ڈاے آکسایڈ نیران آسہِ، سُہ آسہِ آکسیجن، تیُتُے آسہِ آکسیجن ہُہ کران استعمال سنیل، یوٗتاہ کاربن ڈاے آکسایڈ نیران آسہِ، سُہ آسہِ کران پلانٹ استعمال۔ تَوَے آسہِ اَتھ منٛز ٹیسٹ ٹیوب A یَس منٛز concentration of carbon dioxide زیادٕ۔ Then we have question number 6. Tick mark. Tick the correct answer. In cockroaches, air enters the body. اوترٕ پوٚر اَسہِ۔ کٔمۍ؟ لنگس گٔے اِنسانَن منٛز، سِکِن گٔے یِمَن منٛز، یُس أرتھ ؤرمَس منٛز، تہٕ گِلٕز گٔے فِشَن منٛز، اَتھ چھُ آنسَر سپایرِکَلٕز۔ کراکروچ اِنسیکٹ چھِ کران through spiracles respiration. During heavy exercise we get cramps in the legs due to accumulation of، یعنی سٲنِس ییٚلہِ أسۍ ہیوی کٲم کران چھِ، اَسہِ چھِ مسل کرٛیمپٕس گژھان۔ اوترٕ ووٚن مےٚ، تَتھ چھِ اینیروبِک ریسپایریشن، تَتہِ کیٛاہ چھِ بَنان؟ تَتہِ چھِ بَنان lactic acid. Because of accumulation of lactic acid چھِ اَسہِ مسل کرٛیمپٕس گژھان۔ Normal range of breathing rate per minute in an adult person at rest is، ریسٹَس منٛز اگر آسہِ، سُہ کٔژِ پھِرِ چھُ آکسیجن تہٕ کاربن ڈاے آکسایڈ یعنی شاہ نِوان تہٕ ترٛاوان؟ سُہ چھُ نِوان، تُہۍ چھُو حظ 15 ٹُو 18 ٹایمٕز۔ البتہ جوٗرِنٛگ سِلیٖپِنٛگ ہیٚکہِ یہِ کم گٔژھِتھ، تہٕ جوٗرِنٛگ یِژ پھِرِ یہِ اِنسان ایٚگزرسایز، تَتہِ ہیٚکہِ یہِ ہُرِتھ۔ جوٗرِنٛگ ایٚگزلیشن، یعنی ایٚکسپایریشن تہِ چھِ وَنان ایٚگزلیشن، یَتھ منٛز کاربن ڈاے آکسایڈ نٮ۪بر یِوان چھُ، تَتھ منٛز کیٛاہ چھِ؟ تَتھ منٛز چھِ گژھان رِبٕس، رِبٕس چھِ موٗو ڈاوُن وٲرڈ گژھان، رِبٕس موٗو گژھان۔ یِژ پھِرِ رِبٕس موٗو ڈاوُن وٲرڈ گژھان چھِ، اَتھ چھِ بیسِک اَمہِ سۭتۍ یہِ أنٛدرٕ وولیوٗم یہِ گژھان کم، ایریا گژھان کم، پریشر ہُران تہٕ کاربن ڈاے آکسایڈ یِوان نٮ۪بر نیٖرِتھ۔ ٹھیٖک، وۄنۍ گوٚو میچ۔ یہِ چھُ کران ییٖسٹ۔ ؤنۍ تو ییٖسٹ کیٛاہ چھُ کران؟ یہِ چھُ اورٕ ییٖسٹ اینیروبِک ریسپایریشن بناوان چھُ یہِ الکوہل۔ ڈایافرام کیٛاہ چھُ؟ یہِ چھُ چیسٹ کیوِٹی منٛز سٲنِس آز چھاتہِ منٛز چھُ، اوترٕ پوٚر نہٕ اَسہِ۔ سِکِن کیٛاہ چھُ؟ أرٕتھ ؤرم، وٕنۍ ووٚن سر، أرٕتھ ؤرم سِکِن تھرٛوٗ ریسپایریشن کران۔ لیٖوٕز، یِمن منٛز کیٛاہ چھُ آز؟ سٹومیٹا، ییٚمہِ سۭتۍ أسۍ یہِ کران چھِ ریسپایریشن یا ییٚمہِ سۭتۍ یَپٲرۍ واٹر ویپر یِوان نٮ۪بر چھِ۔ فِشز، گِلز، یِمن چھِ گِلز آسان آرگنز فار ریسپایریشن۔ فرٛاگ، یہِ چھِ دُشوَے، اوترٕ ووٚن مےٚ، دُشوَے لنٛگٕس تہِ کران استعمال، سِکِن تہِ۔ کاکروچ، ٹرٛیکیا یا سپایرِکل یِمن أسۍ وَنان چھِ۔ ہوپ تۄہہِ آسیو سمجھ آمُت۔ یِم ٲسۍ کوسچن نمبر 7 تام کٔرۍ اَسہِ کمپلیٖٹ۔ گرِ گژھِ اَتھ کاپی بَناوُن، بیٚیہِ گژھِ یاد یہِ کَرُن۔ Thank you.